ژٕ وۄنۍ چھِ کمزوری، أتی وۄنۍ ووٚن معاذو، یِمو خیال ترٛووُکھ اَتھ سروری اَتھس کُن تھٲوزٮ۪م نرِ، ووٚن معاذو فِکر، بارِ عجزس سردارنے، بارِ عجزس، بارِ عجزس۔ یِمو خیالِ سروری ترٛووُکھ اَتھ سر ترٛوو۔ سردارنے بارِ عجزس۔ مےٚ دیٖزیو معٲفی، مےٚ کوٚر گۄڈَے عرض، حضرت زہرا سلام علیہا کٔرِو دیٖن دُنیا آباد۔ جناب زینب سلام علیہا سٕنٛدِس شانس منٛز کٔرِو بُلند اکھ صلوات۔ فرمان یِمو خیالِ سروری ترٛووُکھ اَتھ سر ترٛوو۔ سردارِ بارِ عجزس۔ مےٚ کوٚر گۄڈَے عرض، بہٕ دِمہٕ قدیٖمٕچ مثال۔ ابن عباس آو دۄہ اَکہِ امیر المومنین سٕنٛدِس خدمتس منٛز۔ اَتہِ وُچھُن مولا پننہِ نالین دِوان ٹیب۔ سٲری چھِوا ییٚتی؟ اگر مشابہتان زٲنِو، تیٚلہِ لگہِ وقت۔ کیٛاہ وُچھُن دِوان؟ مولا وُچھُن پننہِ نالینہِ ٹیب دِوان۔ دوٚپنس، ابن عباس، یتھ نالینہِ کر قۭمتھ۔ مولان فرمووُس، یتھ نالینہِ کر۔ دوٚپنس، مولا، اگر بہٕ ونہٕ یہِ چھِ چٲنۍ نالین، تیٚلہِ چھُنہٕ اتھ قۭمتھ۔ دوٚپنس، نہ، ژٕ کر ظٲہری قۭمتھ۔ دوٚپنس، مولا، تیٚلہِ نہ حض چھنہٕ یہِ لوان کِہیٖنۍ۔ دوٚپنس، ابن عباس، کیٛازِ؟ دوٚپنس، مولا، یتھ چھے ژےٚ 13ہمہِ لٹہِ ٹیب۔ خیالِ سروری ترٛوو اتھ سر۔ أمِس کم ظرفس الہ لعن والکذابس کیٛاہ پَے ٲس کہِ رہبر چھِ لاگان ژھیٚنمٕژ چپٕنۍ؟ ووٚن نا، مےٚ چھُ غریٖبس سۭتۍ مُقابل، تٔمِس چھِ آسان عبایہِ مُبارکس پایونٛد، تٔمِس چھَنہٕ یہِ خبرٕے، یِمو چھُ دُنیاہس آسان طلاق دیُتمُت۔ دوٚپنس، ابن عباس، یتھ نالین میانہِ چھُنہ کِہیٖنۍ قۭمتھ۔ دوٚپنس، مولا، ظٲہرن چھُ یہِ واریاہ ژھیٚنمٕژ، اتھ چھُنہٕ تیوٗتاہ قۭمتھ۔ دوٚپنس، دُنیا چھُ ونان، یا علی، ژٕ رٹھ حکوٗمت، یتھ کتھ دیٖزیوم داد، یا علی، مےٚ چھُنہٕ یتھ دُنیہکِس حکوٗمت یتھ نالینہِ برابر تہِ یِوان۔ رہبرن کیٛاہ ووٚن؟ دوٚپُن، امریکہ اسرائیلٕچ حکوٗمت چھُس نہٕ بہٕ یتھ نالینہِ برابر تہِ زانان۔ اللہ اکبر۔ یہِ وَنان ذٲکِر، یِمو خیالِ سروری، یِمو تکبر، انا پرستی ترٛوو، تِمو کیٛاہ کوٚر؟ بارِ عجزس سردارنے۔ یِمو اَتہِ دوٚپ، أسۍ چھِنہٕ کِہیٖنۍ۔ تِمن کیٛاہ کوٚر خۄدایَن عطا؟ یہِ اکھ گتھ پرو، پروا؟ پٔرِو تُہۍ گۄڈٕ اکھ صلوات۔ دپان تِمے سپٕدۍ تاجدار۔ جنوبُک افسر لوٚگ۔ ییٚتہِ تۄہہِ سارنٕے وَنُن دِل مُزٲیِد ووٚنمُت، افسر گٔے سردارن، افسر گٔے۔ تِم آیہِ سپٲنۍ تاجدار لوٚبُکھ افسر لوٚگ۔ سردارن افسر گٔے۔ تِمے سپٕدۍ تاجدار لوٚبُکھ افسر، افسر گٔے سر۔ یِمو دوٚپ، خۄدایا، أسۍ چھِ چانہِ دروازٕکۍ فقیٖر تہٕ گدا۔ خۄدایَن کٔر تِمن دیٖنہٕ دُنیاہٕچ بادشاہت عطا۔ بلکہِ یِم پننِس پانس بادشاہ ٲسۍ ونان، تِمو تہِ کوٚر اقرار کہِ تِمے فقیٖر چھِ اعلیٰ، یِمن خۄدایَن پننہِ دروازٕ پٮ۪ٹھے سردٲری عطا چھےٚ کٔرمٕژ۔ ژیر ما گژھن؟ پٔرِو اکھ صلوات۔ چانہِ حُکمہٕ نِش رس رس منٛز پرٛٮ۪تھ غٲلبا، پرٛٮ۪تھ غٲلبا۔ چانہِ حُکمہٕ نِش پرٛٮ۪تھ غٲلبا مغلوب پرٛٮ۪تھ۔ صلوات پٔرِو۔ خدایا، چانہِ حُکمہٕ نِش غٲلبا مغلوب پرٛٮ۪تھ۔ تۄہہِ چھُ وَنُن دارا دربان دارا، شوٗبہِ ہے ایٖماندار۔ سکندر خادمہ سکندر۔ صلوات پٔرِو۔ کمان گلکھ تھرے تِمن نمان کمان۔ اچھا، اچھا، پٔرِو صلوات۔ تِمن نمان کمان گٔیَکھ۔ اوسُکھ تھرٕ تھرے، تمہِ رنٛگہٕ اوسُکھ تھرٕ۔ یِمو یہِ سردٲری اَتہِ لٔب، ہُٹمُٹے لٔبٕکھ نہٕ کینٛہہ۔ تیٖژاہ ٲسۍ عبادت کران کہِ راتھ دۄہ ٲسۍ عبادتس منٛز مشغوٗل آسان۔ پتہٕ ٲسۍ ونان، خدایا، أسۍ چھِ بندے ذلیل، بندے حقیٖر، سٲری دیٖزیو کَن۔ ییٚلہِ رہبر معظمن خطبہٕ دیُت، کیٛاہ ووٚنُن؟ دوٚپُن، مےٚ چھُ بدن، اتھ بدنس تہِ چھُنہٕ قۭمتھا، یہِ چھُ نوقُص بدن۔ ییٚتی چھُوا بہٕ کیٛاہ چھُس ونان؟ یورٕ تُلزیو امیر المومنین۔ کیٛاہ ووٚنُن؟ انا عبدک الضعیف الذلیل الحقیر المستحقر۔ رہبر وَنان، خدایا، یِمن لُکن برونٛہہ کنہِ دوٚپُن، مےٚ چھُ بدن، یہِ تہِ چھُ نوقُص، اتھ چھُنہٕ قۭمتھ۔ رہبر سُنٛد زِندٕ روزُن چھُنہٕ ضروٗری، مگر زِندٕ گژھِ روزُن اسلام۔ أکِس أکِس کتھِ گژھن ژیر۔ حضرت زہرا سلام اللہ علیہا دین دنیا آباد۔ تھر تھر اوس آسان یِمن عٲبدن ییٚلہِ چٲنۍ عبادت کران۔ تہٕ یہِ چھُنہٕ مےٚ عرض کرنٕچ ضروٗرت۔ ییٚلہِ تہِ تۄہہِ رہبر سُنٛد خطبہٕ کانٛہہ تہِ جملہٕ آسیو بوٗزمُت، تۄہہِ ترِ پانے فِکرِ سُہ کِتھ پٲٹھۍ اوس ودان آسان۔ یہِ ما چھُ ژھاے ما چھُ؟ یہِ چھُ واضح طریٖقہٕ ذٲکرن ووٚنمُت۔ دپان چھُ توتہِ بندگی پرٛٮ۪تھ بندس، محبوب چھُ توتہِ بندگی 12، اکثر وقت پٔرِو۔ 12۔ محبوب توتہِ بندگی پرٛٮ۪تھ بندس چھُ توتہِ بندگی صلوات پٔرِو۔ محبوب توتہِ بندگی پرٛٮ۪تھ بندس چھُ توتہِ بندگی۔ بندس چھا گُزارے، بندس چھا بندگی نِش بندس چھا محبوب توتہِ بندگی پرٛٮ۪تھ بندس توتہِ بندگی۔ بندس چھا گُزارے بندگی نِش بندس۔ بس، ووٚن موضوع حضرت زہرا سلام علیہا دین دنیا آباد۔ یہِ سون سمُن پرُن تھٲیِن قبوٗل۔ خدا تھٲیِن آغہٕ صٲبُن سایہِ موجوٗد۔ اَمی دیُتنم یاد یِم کینٛہہ مصرٕ پرو۔ تہٕ جناب زہرا سلام اللہ علیہا ایرانس کَرِ فتح مبین عطا۔ توتہِ بندگی پرٛٮ۪تھ بندس، بندگی نِش بندس چھا گُزارے۔ دپان یہِ طوق چھُ پرٛٮ۪تھ أکِس اِنسانس نٲلۍ، بندس نٲلۍ۔ عبادت ورٲے چھُس نہٕ کانٛہہ گُزارٕ۔ عبادتٕے چھُ یُس أمِس حقیٖقی مقامس پٮ۪ٹھ واتناوان۔ پتہٕ وٕچھِو تُہۍ عبادت اہلِ بیتن ہٕنٛز۔ عبادت وٕچھِو جناب فاطمہ زہرا، عبادت وٕچھِو امام زین العابدین۔ اما ذٲکرن کِتھ پٲٹھۍ ووٚنمُت؟ یا اللہ، تس صاحب سریرس دیُت تھن وزیر اکے ساتہٕ حضرت علی۔ بس یُتُے یوت۔ ہے، تہنٛدے ولایت تیغۂ اسلام گوٚو منجلِ۔ پٔرِو صلوات۔ بس، ووٚن موضوع، خۄدا کٔرِنو دیٖن دُنیا آباد۔ بس۔ تس صاحبِ سریرس دیُتتھن وزیٖر حضرت علی۔ تُہنٛدے ولایت تیغۂ اسلام گوٚو منجلی ہے۔ تٔمی دیُت اسلامس بہار۔ جناب علی مرتضیٰ۔ وُنی اوس میون وۄستاد فرماوان، ییٚلہِ صدا گوٚو قد قتل الحسین، امیر المومنینس، رسول خدایس سۭتۍ سۭتۍ ووت امیر المومنین۔ بیٚیہِ کۄس وٲژ؟ پوترٕ موج فاطمہ۔ بس، یِتھے زوٗنیو لٔگۍ اَتھ وَدَس۔ حضرت زہرا کٔرِو یہِ رَس رَس وَدُن قبوٗل۔ ییٚلہِ وٲژ، اَتہِ وُچھُن بدن نہٕ زٔمیٖنَس پٮ۪ٹھ، نہٕ آسمانَس پٮ۪ٹھ۔ بس، تُہۍ چھِو آمٕتۍ وَدنہِ، یِم زٕ ژور پانٛژھ مِصرٕ پَرو تہٕ بس أتی ترٛاوو۔ ییٚلہِ نظر پیٚیہِ پوترٕ ماجہِ فاطمہ زہراہس پننِس حسینس کُن، آلو دیُت جناب زہرا، ووٚدنس یِمن زخمن ما دب چھٔلۍ موج۔ علماء فرماوان، 1950 زخم ٲسۍ امام حسینس بدنس۔ کِتھ پٲٹھۍ اَسہِ یہِ کران جناب زہرا پٔکِو مےٚ بہٕ سور۔ ودان چانہِ مایہِ روز دیم نا میانیو۔ اے چھا کانٛہہ زوال یُس جناب زہرا سۭتۍ وۄنۍ یہِ کران؟ اتھ مسافر مرنس لگے مو۔ عزادارو، تۄہہِ چھِ آز دۄن حسینن یاد کرٕنۍ۔ اکھ چھُ حسین کربلا، ییٚمِس حضرت زہرا تتہِ ٲس یاد کران۔ بیٛاکھ حسین چھُ، ییٚمِس آز 50 دۄہ گٔے گٲڑۍ۔ تَوَے تُہۍ کِتھ پٲٹھۍ کٔرِو یاد حضرت زہرا سۭتۍ؟ رستس ؤنِو یاد کران۔ وٲتۍ تتھ بدنس تل یلہٕ کران شاہ وٲتۍ تتھ بدنس تل یلہٕ کران شاہ فقیٖر۔ ہولا کوٚر جناب زہران، ہولا کوٚر شیرِ خدایَن پوترٕ مٲلۍ، خاکم و رسول خدایَن، اوس کُس کُس کرِ یلہٕ جناب زہرا سۭتۍ۔ وٲتۍ تتھ بدنس تل یلہٕ کران شاہ فقیٖر۔ تھپھ کرِ ہے، شرٛاکھ رٹہِ ہے، تس شفیع ابوالفضل عباس، یا اللہ رہبر معظم سُنٛد سایہِ تھاو موٗجوٗد۔ موج لٔج کوٗتاہ؟ آ، موج لٔج تس۔ اگر ژٕ سُہ علمدار کِتھ انہِ ہے سَتھ؟ اگر علی اکبرٕے ٲسی، سُہ کِتھ پٲٹھۍ کھسہِ ہے چٲنِس سیٖنَس؟ جناب زہرا سُنٛد وَدُن۔ کاش حضرت دَپان راوی زِ فرات کَنہِ کُنہِ جورا تانۍ وُچھ بہٕ لاران آے۔ راوی وَنان، مےٚ ہسا کٔر فراتس کُن نظر، مےٚ ہسا وُچھ اورٕ زٕ بازو پکان لاران لاران۔ یِم بازو ہسا وَدان، کیٛاہ ٲسۍ وَدان وَنان؟ وَدان میٛٲنی بٲے گُرۍ ژٔٹۍ ہاے بایو۔ یہِ چھا حضرت عباسٕے، یُس سُہ جوانہ بوزِ، سُہ وَنہِ لیلہٕ کران۔ یِم ٲسۍ نوٗر گُرۍ عباسِ علی، سیٚکہِ تل درٛاے بٲے امانے۔ اما گوٚو تِم۔ زخم زہ بٔلۍ۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا مظلوما، صلی اللہ علیک یا غریبا، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ الہی خداوند، یہِ سون تۄہہِ وَدُن کم کرُن تھاو قبول۔ یِم سٲنۍ اہل عیال قبر تربت سید الشہداء، اَسہِ تابع براز ہر برا تھاو محفوظ۔ زن مرد صغیر و کبیرن ہٕنٛز زیارت کر قبول۔ ظلم تہٕ ظالم دفع۔ امریکہ اسرائیلٕچ حکومت کر نیست و نابود۔ تِہنٛدۍ حامی تِم تہِ کرکھ نیست و نابود۔ خدایا سون امام کرُن سانہِ عہد ظہور۔ تسٕنٛدِ برکت ایرانس کر فتح مبین عطا۔ ایران کٮ۪ن مجاہدن کر فتح مبین عطا۔ رہبر معظمس کر عزت تہٕ آبرو عطا۔ صحت و سلامتی عطا۔ سٲنۍ امواتس وات کر داخل جنت۔ یا اللہ سانہِ ہٕنٛز قبر کر پُر نور۔ تازٕ مرحوم سٕنٛز قبر تہِ کر پُر نور۔ رحم اللہ من قرأ الفاتحہ۔